دوٚپمَے سا محسن صٲبا، یِم کَتہِ چھِ ژےٚ آز باقٕے دوست؟ تِم چھِنہٕ نٔنی۔ فاروق صٲبا، پننہِ تہِ چھکھ کامہِ آسان۔ وۄنۍ کانٛہہ وقتا چھُکھ بچان، تتھ منٛز چھِ چانہِ حُکمہٕ مُطٲبِق سمٲجی خدمتھا کران۔ وٕچھ سا، آز کیٛاہ باسیو مےٚ دِل خۄش۔ نتہٕ ٲسۍ فضوٗلس پٮ۪ٹھ آسان بِہِتھ، نہ ٲس کٲم، نہ ٲس کینٛہہ۔ واریاہ مُشکِلات چھِ حل گژھان۔ فاروق صٲبا، اَسہِ کیٛاہ سا چھِ اکھ ضروٗری کٲم کرٕنۍ گۄڈٕ۔ خبر کیٛاہ ہِش؟ مےٚ نہ سا چھَنہٕ سۄ ذٲتی، بلکہِ سۄ تہِ چھِ عوٲمی کٲمٕے۔ ہاے ہاے، مےٚ کَتہِ سا ووٚن ژٕ کَرَکھ زانٛہہ پننہِ غرضٕچ کَتھ؟ وۄنۍ وَن تہٕ مےٚ، کَتھ کیٛاہ چھِ؟ دراصل ہسا چھےٚ کَتھ یِتھ کٔنۍ فاروق صٲب، سانہِ واریاہ بٔچی چھَنہ، یِم چھِ گرنٕے منٛز بیکار روزان۔ اَدٕ اَتھ کۄس وَتھ چھِ؟ وٕچھ سا فاروق صٲب، مُختٔلِف محکمہٕ چھِ یِمن کورٮ۪ن نہ واریاہ کار کسب ہیٚچھناوان، سینٹر کھولان جایہِ جایہِ، یُتھ نہ پتہٕ یِم تہِ چھِ پنُن نہ اوزکہٕ کمٲیِتھ ہٮ۪کان۔ یِم ہٮ۪کن پتہٕ زنانہٕ کوآپریٹو سوسایٹی تہِ کھوٗلِتھ۔ مگر گۄڈٕ گژھِ کانٛہہ ہُنر آسُن تہِ کینٛہہ کِنہٕ نہ؟ مےٚ پیوٚو زون۔ ژٕ وٕچھتکھ، یِژھٕ کۭژاہ کورِ چھِ بیکار، یِہِنٛدِ خٲطرٕ کھولناوُکھ تیٚلہِ اکھ کرافٹ سینٹر۔ مگر مےٚ وَن تہٕ فاروق صٲب، مےٚ کَرُن کیٛاہ چھُ؟ ژٕ کر کٲم، ژٕ سۄمبراو کینٛہہ نفر تہٕ بہٕ وَنہٕ ژےٚ اَسہِ کوٚت چھُ گژھُن۔ کَمہِ دۄہ؟ بس پگہٕے۔ چلو ٹھیٖک چھُ۔ ڈیڈی، تۄہہِ چھوا سٲرٕے تیٲری تھٲومٕژ کٔرِتھ؟ اہن سا، سٲرٕے تیٲری چھِ تھٲومٕژ کٔرِتھ۔ اَکھتُے چھُ گیس تہِ یَتھ تھوٚومُت۔ مگر ڈیڈی، مےٚ چھُ یہِ خوف یِوان، خبر پتہٕ ما پھسو أسۍ کُنہِ مُصیٖبتس منٛز۔ وۄنۍ کیٛاہ کوٚر اَسہِ؟ ژےٚ چھُے ییٖژ نٹھ تہٕ خوف۔ ڈیڈی، سہل کتھ ما چھِ؟ أسۍ چھِ قتلُک پلان کران۔ ہرگاہ پُلیٖسس معموٗلی شک گوٚو، اَسہِ سارنٕے کھالن پھاسہِ۔ کٲنٛسہِ لٔجا سانٮ۪ن دُشمنن؟ ڈیڈی، بیٚیہِ کانٛہہ طریٖقہٕ چھُنا ییٚمہِ گرٕ منٛز أمِس کڑنُک؟ بیٚیہِ کُس طریٖقہٕ چھُ وۄنۍ؟ راتہٕ پٮ۪ٹھ ؤنۍ زِ بدل کینٛہہ۔ وۄنۍ ہے سٲرٕے پلان ہن اَسہِ بنٲو۔ ایاز۔ دوٚپمَے، ژٕ کوٚت درٛامٕژ؟ یہِ اوس نا باجان آمُت، دوٚپُن ممی چھِ سخت بٮ۪مار، تٔمۍ سٕے گژھٕ ہا خبرِ۔ ممی گژھکھ پتہٕ خبرِ، مےٚ چھِ کلس سخ دود۔ ژٕ انکھ نا مےٚ چایہِ کپا اکھ بنٲوِتھ؟ سۄ کتھ پٮ۪ٹھ بناوٕ چاے؟ گیسس پٮ۪ٹھ تہٕ بیٚیہِ کتھ پٮ۪ٹھ؟ اوہو، ژےٚ چھے نا پَے، گیس مۄکلیو راتھ شامن۔ صُبحٕے پٮ۪ٹھ روٚن مےٚ ہیٖٹرس پٮ۪ٹھ۔ پاور تہِ گوٚو ٲدۍ 1 بجہِ۔ شامن یی پاور، تیٖتِس کالس یِمہٕ بہٕ تہِ تورٕ۔ اَدٕ سا ٹھیٖک چھُ، نیر گژھ ژٕ مٔمی خبرِ۔ ٹھیٖک چھُ، بہٕ نیرو تیٚلہِ۔ قٕسمتھا چھُ أمِس اَتھن پھۄکھ دِوان بچے یہِ۔ اَمی ساتہٕ اوس سورُے گیس مۄکلیومُت۔ ڈیڈی، دوٚپمَس سون پلان گوٚو فیل، وۄنۍ سوٗنٛچِو بیٚیہِ کانٛہہ پلان۔ یِنہٕ پتہٕ بامبرکھ، نٹھ لگی پتہٕ۔ دوٚپمَے ڈیڈی، یُتھ کانٛہہ پلان سوٗنٛچزیو، یُتھ نہٕ أسۍ پتہٕ پھسو۔ وۄنۍ گٔے یہِ میٲنۍ کٲم، اکھ تہٕ زٕ کٔرِتھ کڑُن بہٕ ییٚمہِ گرٕ منٛز یہِ دوا۔ ندیٖم، ندیٖم، ژٕ کیٛازِ چھُکھ یوٗت دوا کھٮ۪وان؟ کیٛاہ دٔلیٖل؟ خٲرٕے چھا؟ اہنی، خٲرٕے چھُ۔ یہِ ٲسٕم تھوڑا سا یٔڈ دگ ہِش۔ خٲر، یہِ خۄش کٔری تہِ کر۔ ژٕ وٕچھ پنُن بُتھ، ژےٚ کُس حال چھُے گوٚمُت؟ تہٕ ژٕ چھکھ بٔلۍ بامبران۔ اہنی، دوا چیوم تہٕ یٔڈ اوسُم دود۔ مےٚ کیٛاہ وٕلٹہٕ دود چھا کینٛہہ؟ خۄداے دِنَے نجات۔ خۄداے رٔچھنَے تَمہِ نِش۔ خۄدا رٔچھِن، اگر ژےٚ کینٛہہ آسی، أسۍ کیٛاہ کرو؟ اَسہِ پیٚیہِ سٲرسٕے عیالَس تاوَن۔ افشانے، مہ بر پرواے، مےٚ نَے چھُنہٕ کِہیٖنۍ تہِ۔ بٔلۍ چھکھ بامبران۔ ایاز، تٔمِس کُس جیبی فنڈ نیرِ؟ تٔمۍ کوٚڑ سُہ گۄڈے میانہِ خانٛدرٕ خٲطرٕ۔ ہرگاہ تِمن خانٛدرٕ خٲطرٕ کِہیٖنۍ اوس نہٕ، تیٚلہِ کیٛاہ وَنہِ ہا تِمن خانٛدر کرنہٕ، ییٚلہِ نہٕ تِمن گُزارٕ اوس؟ ایاز، ژٕ کر تِمن پٮ۪ٹھ رحم۔ تِم چھِ غریٖب۔ مہربٲنی کٔرِتھ ژٕ ترٛاو پننہِ دٮ۪ماغ منٛز گاڑِ ہُنٛد خیال۔ بہٕ چھُس گاڑِ ہُنٛد عٲدی بنیومُت۔ مےٚ ٲس گٲڑۍ، آز چھَم نہٕ۔ مےٚ چھُ پنُن پان عجیٖب باسان گاڑِ ورٲے۔ بہٕ ہٮ۪کہٕ نہٕ ذہن منٛز یہِ خیال ترٛٲوِتھ گاڑِ ہُنٛد۔ ٹھیٖک چھُ ایاز، ییٚلہِ ژےٚ گاڑِ ہُنٛد یوٗت شوق چھُے، تیٚلہِ بوز ژٕ میٛٲنۍ اکھ کتھ۔ کیٛاہ سا نا؟ بہٕ کٕنہٕ مالنیُک تہٕ وٲرۍویُک سورُے جاداد۔ پتہٕ اگر پرٕ پیٚیَس کینٛہہ، سُہ ترٛاوہَس تیٚلہِ پانے۔ چون مطلب چھا سورُے گژھِ ییٚمے گرٕ منٛز نیرُن؟ نہ، بہٕ ہٮ۪کہٕ نہٕ ییٚمہِ گرُک کانٛہہ تہِ چیٖز کٕنِتھ۔ مےٚ واتہِ گٲڑۍ صرف چانہِ گرِ پٮ۪ٹھ، چانہِ مالنہِ پٮ۪ٹھ۔ ایاز، تِم چھِ غریٖب۔ ژٕ کِتھ پٲٹھۍ سمجھاوَتھ بہٕ؟ تِمن چھُ وٕنکٮ۪ن گریُک گُزار مُشکِلی سان پکان۔ تِم نہ ہٮ۪کنَے نہٕ ژےٚ وٕنکٮ۪ن کِہیٖنۍ دِتھ۔ تِمن چھُ کینٛہہ تہِ کرُن، مےٚ چھےٚ گٲڑۍ اَنٕنۍ۔ ایاز، ژٕ کون چھُکھ سمجھان؟ تِمو چھے ژےٚ کوٗر دِژمٕژ۔ تَمیُک مطلب ما گوٚو ژٕ گِنٛدکھ تِہنٛدِس شرافتس؟ ژٕ کَمہِ مالنہِ شرافت چھکھ ہاوان؟ مےٚ چھے پتہ تِم کیٛاہ چھِ۔ تِم کیٛاہ غلط چھا کران؟ ژوٗر چھا کران؟ کٲنٛسہِ چھا اَتھٕ داران؟ تِم چھِ شرافتٕچ زندگی بسر کران۔ تِم چھِنہٕ کٲنٛسہِ پٮ۪ٹھ ظُلم کران۔ کِژھ شرافت چھِ؟ بہٕ چھُس نہٕ نٮ۪بر ہٮ۪کان نیٖرِتھ۔ منٛدچھان چھُس۔ ایاز، کتھ کر ہنا سوٗنٛچِتھ۔ میٲنِس بٲے سُنٛد ناو ہےٚ ٲس چھٔلِتھ۔ کٔمِس بٲے سُنٛد ناو؟ یُس اَسہِ زٲرۍ پٮ۪نٛجہِ پٮ۪ٹھ چھِ زار آسان گِنٛدان؟ یُس اَسہِ براؤن شُگر چھِ آسان چٮ۪وان؟ ایاز، اگر میون اکھ بوے غلط درٛاو، تَمیُک مطلب ما گوٚو ژٕ کَرَکھ سٲری بدنام؟ ژٕ ڈاکٹر چھُکھ، ژٕ کیٛاہ چھُکھ ڈاکٹر ٲسِتھ کران؟ أکِس کورِ مٲلِس پٮ۪ٹھ چھُکھ ظُلم کران۔ آز تام کوٚر نہٕ اَسہِ ژےٚ پٮ۪ٹھ ظُلم، وۄنۍ وٕچھکھ ژٕ میون بُتھ۔ مےٚ کیٛازِ واتہِ نہٕ گٲڑۍ چانہِ مالنہِ پٮ۪ٹھ؟ ایاز، کینٛہہ دی نہٕ میون مول ژےٚ گٲڑۍ۔ ژٕ چھُکھ ڈاکٹر، بیٚیہِ چھُکھ کِلنِک چلاوان، ساسہٕ بوٚد رۄپیہِ چھُکھ دۄہَس زینان۔ ییٚلہِ نہٕ ژےٚ ڈاکٹر ٲسِتھ ہیٚچِتھ گٲڑۍ أنِتھ، میٲنِس مٲلِس کۄس چیٚٹھ چھِ؟ ژٕ چھُکھ مےٚ مُقابل لگان، مےٚ حساب تھاوان۔ چٲنۍ جاے چھَنہٕ یَتھ گَرَس منٛز، ژٕ نیرے دفع۔ ٲخٕر مےٚ کُس خطا کوٚر؟ تُہۍ کیٛازِ چھِو مےٚ یہِ سلوٗک کران؟ تُہۍ ؤنِو مےٚ، مےٚ کۄس غلطی چھِ یَتھ پٮ۪ٹھ تُہۍ مےٚ یوٗت سزا چھِو دِوان؟ چٲنۍ جاے چھَنہٕ وۄنۍ یَتھ گَرَس منٛز، ژٕ نیر ییٚتہِ۔ خۄدارا، خۄدارا، مےٚ پٮ۪ٹھ مَتہٕ کٔرۍتو یہِ ظُلُم۔ دفع کَرُن ییٚمہِ گَرٕ منٛز، أمۍ کٔر ذلیل خوار أسۍ ییٚتہِ۔ تمام محلس منٛز کٔرٕن بدنام۔ دفع نیر ییٚمہِ گَرٕ منٛز۔ ژےٚ چھُے نا بنان ژھۄپہٕ کٔرِتھ روزُن؟ ژٕ کیٛازِ پرٛٮ۪تھ کٲنٛسہِ سۭتۍ لڑٲے ژھُنان؟ ٲخٕر ژےٚ نیران کیٛاہ چھُ ییٚمہِ منٛز؟ ژٕ کیٛاہ چھُکھ وَنان؟ مےٚ چھُنہٕ سمجھے یِوان۔ ژٕ وَن تہٕ صاف صاف، ژےٚ کیٛاہ چھُکھ وَنُن؟ ژٕ وَن تہٕ مےٚ اَکھ چیٖز۔ اگر سایمَن ژےٚ بھروسَن کانٛہہ کَتھ وَنے، ژےٚ کیٛازِ کٔرٕتھ تٔمۍ سٕنٛز بھروسَس بے بھروسی؟ مےٚ کٔمۍ سٕنٛدِس بھروسَس کٔر بے بھروسگی؟ ٲخٕر مےٚ کیٛاہ کوٚر؟ ژےٚ کیٛاہ کوٚرُتھ؟ ژےٚ کوٚرُتھ تہِ، یہِ نہٕ کٕہٕنۍ تہِ کَرِ۔ اگر سایمَن بھروسَن ژےٚ کَتھ وَنے نا، ژےٚ کَتھ ٲسٕے نذیٖرَس سۭتۍ لڑٲے ژھٕنٕنۍ؟ دٮ۪ماغَس کُن آسہِ ژےٚ کٲم، اَمیُک بُرٕ اثر ما پیٚیہِ سایمَس پٮ۪ٹھ؟ نذیٖر تہٕ تٔمۍ سٕنٛدۍ گَرِکۍ چھِ سایمَس عزت دِوان۔ بٲے جان، ییٚلہِ مےٚ بوٗز نا، مےٚ دیُت خوٗنَن جوش۔ مےٚ گٔے نہٕ سایمَن پریشٲنی برداش۔ پَتہٕ ژوٚل نذیٖرَس سۭتۍ لڑٲے۔ تہِ سایمَن سُہ چھُنہٕ کِہیٖنۍ نہٕ۔ ہے، کم سے کم ہیٚچھ ہا صبرَس کٲم۔ کیٛاہ ہٮ۪مہٕ صبرَس کٲم؟ کیٛاہ ہٮ۪مہٕ صبرَس کٲم؟ یوٗت کالے تِم سایمَس مارَن، تٔمِس کَرَن قتل۔ بٲے جان، بٲے جان، ژٕ کَمہِ زمانُک اِنسان چھُکھ؟ ییٚتہِ اگر ظُلمہٕ ژھۄپہٕ کٔرِتھ روزَکھ نا، ییٚتہِ کَرنَے لَتہٕ مُنٛج، بوٗزتھٕ؟ ژٕ کَرَکھ کٲنٛسہِ سۭتۍ لڑٲے، تَمہِ سۭتۍ کیٛاہ نیری؟ بدنٲمی یوت گژھِ، بس، بیٚیہِ نہٕ کینٛہہ۔ بوزُو، بہٕ گژھٕ سایمُن گرٕ۔ تُہنٛدٮ۪ن گرِکٮ۪ن منٛگہٕ بہٕ معٲفی۔ بدبخت میانہِ بیٚنہِ پٮ۪ٹھ کٔرِو رحم۔ ژٕ وَن تہٕ مےٚ، سایمن کۄس غلطی کٔر؟ سایمن کۄس غلطی کٔر، یَتھ پٮ۪ٹھ ژٕ تٔمۍ سٕنٛدٮ۪ن گرِکٮ۪ن معٲفی منٛگکھ؟ سایمن کۄس غلطی کٔر، یَتھ پٮ۪ٹھ تٔمۍ سٕنٛدۍ وٲرِو چھِ تٔمِس سزا دِوان؟ پاسہِ خۄدا وَن تہٕ مےٚ، تٔمۍ کیٛاہ کوٚر؟ ژےٚ کیٛاہ وَنے بہٕ؟ سایمن کیٛاہ قصوٗر چھُ؟ ژٕ کیٛاہ وَنکھ مےٚ؟ ژٕ کیٛاہ وَنکھ مےٚ؟ سایمن قصوٗر کیٛاہ چھُ؟ بٲے جانا، بہٕ وَنے ژےٚ سایمن قصوٗر کیٛاہ چھُ۔ سایمن قصوٗر چھُ یُتُے یوت۔ سۄ چھےٚ غریٖب کوٗر۔ غریٖب آسنُک سزا چھُس میلان۔ آ، یہِ چھُ بیٛاکھ ٹینشن۔ میٛانہِ خۄدایا، کِتھ پٲٹھۍ گژھٕ بہٕ گرٕ؟ کیٛاہ وَنہٕ بہٕ تِمن؟ بہٕ ژھٕنِس وٲرۍویو گاڑِ پٮ۪ٹھ کٕنِتھ۔ خۄدایا، کَتہِ اَنہِ سُہ غریٖب مول مےٚ گٲڑۍ؟ کۭتیٛاہ گیٖرۍ گٔے مےٚ گَرِکۍ پانَس سۭتۍ۔ میٛانہِ خۄدایا، میٛانٮ۪ن حالَن پٮ۪ٹھ کر رحم۔ مےٚ چھِ بٮ۪مار موج گَرَس منٛز۔ ہاے خۄداے، مےٚ وَنے نہ تَمہِ وِزِ پاپَن۔ کوٗرۍ، ندیٖم صٲبن تہٕ مےٚ تھٲوٕے نہٕ ژےٚ کانٛہہ تہِ مِنت۔ اَسہِ تھٲوٕے نہٕ ژےٚ کُنہِ چیٖزٕچ پرکھی۔ اَسہِ اوٚن وۄزُم وۄرُد کٔرِتھ ژےٚ دیُتُے جاداد۔ لُکن نِش تھوٚو پنُن پان بنٛد، مگر ژےٚ تھوٚوُے عزت۔ پاپا، مےٚ چھِ سٲرٕے پتہ تۄہہِ کیٛاہ کیٛاہ کوٚروٕ میٛانہِ موٗجوٗب، کٕمن مُصیٖبتن لٔگِو میٛانہِ بدلہٕ بٔتھِ۔ پاپا، تۄہہِ دۄشوٕے رٔچھوَس بہٕ پننہِ خوٗنہٕ سۭتۍ۔ ژےٚ کیٛاہ اوسُے یتھ گرس منٛز کرُن؟ ژےٚ کُس ناز اوسُے پننِس مٲلِس تہٕ ماجہِ پٮ۪ٹھ؟ چٲنِس مُقدرس منٛز کیٛاہ آسہِ برونٛٹھ کُن لیکھِتھ، تہِ چھَنہٕ مےٚ پانس تہِ پَے۔ پاپا، اگر حض زندگی منٛز مےٚ زانٛہہ بڑِ بُرٕ آسٮ۪و کینٛہہ ووٚنمُت، مےٚ دیٖزیو تتھ معٲفی، مےٚ بخشیٖزیو تتھ۔ کوٗرۍ، ژےٚ چھے سون دعایہِ خٲر سۭتۍ۔ خۄداوندِ کریٖم کٔرنے ژےٚ بجا۔ از تام رٔچھتھم عزت، ییٚمہِ یور تہِ کٔرزِ میٲنِس عزتس رٲچھ۔ پاپا، بہٕ چھسے ژےٚ وعدٕ کران، خانٛدرٕ پتہٕ تہِ تھاوو بہٕ تۄہہِ عزت۔ ژےٚ چھُے وۄنۍ یہِ گرٕ ترٛاوُن، ژےٚ چھُے وۄنۍ لُکہٕ ہُنٛد گرٕ گژھُن، ژےٚ چھے وۄنۍ نٔو زندگی شروٗع کرٕنۍ، ژےٚ چھے وۄنۍ واریاہ کینٛہہ برداشت کرُن۔ چھُنہ بنان؟ ہش یا زانٛہہ ما ؤنی کانٛہہ تِژھ کتھ یۄس نہٕ ژےٚ برداشت گژھی۔ تمہِ وِزِ کٔرزِ صبر، میانہِ عزتُک تھٲیزِ خیال، میانہِ عزتُک تھٲیزِ خیال۔ میانہِ خۄدایا، میٲنِس مٲلِس چھُ وُنہِ میانہِ خانٛدرُک قرضہٕ تہِ نکھٕ والنَے۔ بٲے جان تہِ چھُ گیٖر گوٚمُت مےٚ، تاج دیٖدی۔ مگر تٔمِس تہِ پنُن عیال چھُ۔ میانہِ خۄدایا، سُہ کۭتِس کالس کرِ میٲنۍ مُصیٖبت برداشت؟ مےٚ چھُ باسان، بہٕ کرٕ پنُن پان ختم۔ تی روزِ مےٚ خٲطرٕ تہِ ٹھیٖک، تی روزِ سارنٕے ہٕنٛدِ خٲطرٕ ٹھیٖک۔ خبر صاحبس کیٛاہ دٔلیٖل چھِ؟ کیٛازِ چھِ پاگلہٕ سٕنٛدی پٲٹھۍ دوران؟ ندیٖم صٲبا، ژےٚ منٛز حظ چھِ واریاہ فرق آمٕژ، واریاہ چھُکھ ژٕ بدلیومُت۔ ژٕ نہ چھُکھ نہٕ وۄنۍ کٲنٛسہِ سۭتۍ کَتھ تہِ کران۔ افشانہ، یہِ چھُکھ ژٕ وَنان بہٕ چھُس بدلیومُت؟ مےٚ چھِ فرق آمٕژ؟ ژٕ چھَکھ مےٚ پٮ۪ٹھ شک کران؟ کۭتہِ لَٹہِ ووٚنمَے، بیٚنہِ گژھ تہٕ نادَس، تٔمِس وَن تہٕ دۄن ترٛٮ۪ن دۄہَن یی یوٗرۍ۔ پاپہٕ تہِ حظ چھِ پریشان، تٔمِس حظ چھِ تٔمۍ سُنٛد واریاہ پھیران۔ اوہو، مےٚ چھُنہٕ تران فِکرِ تۄہہِ سارنٕے گوٚمُت کیٛاہ چھُو۔ سایمہٕ أنِوُن یور، سایمہٕ أنِوُن یور۔ مٔمی تہِ چھِ یَپارِ یِتھَے پٲٹھۍ وَدان، تٔمۍ تہِ کھیوٚو نہٕ کِہیٖنۍ۔ دراصل کوٚر یہِ سورُے فتنہٕ فیصل صٲبن۔ کیٛازِ؟ تٔمۍ کیٛاہ کوٚر؟ تٔمۍ ہا ووٚن بتہٕ کھٮ۪وان کھٮ۪وان سارنٕے بٲژن، سایمہٕ چھَنہٕ وٲرِس منٛز ٹھیٖک، تٔمِس چھِ وٲرِو اِزا دِوان۔ سٲری بٲژ کٔرِن پریشان۔ یہِ فیصل تہِ چھُ عجیٖب اِنسان۔ مےٚ چھُنہٕ سمجھ یِوان یہِ کیٛاہ چھُ کران۔ أمِس کیٛاہ چھُ اَمہِ سۭتۍ گژھان؟ أمِس چھُنہٕ پانَس تام روزان۔ کیٛاہ گژھٮ۪س برداش؟ ییٚلہِ تٔمۍ سایمہٕ چھِ وٕچھمٕژ وَدان، تٔمِس چھُنہٕ کِہیٖنۍ گوٚمُت برداش۔ سُہ چھُ آز واریاہ پھُٹمُت۔ سُہ چھُنہٕ آز تیُتھ تیز روٗدمُت۔ تہِ باسیو مےٚ، تٔمِس چھِ واریاہ فرق آمٕژ۔ مگر افشانہ، کانٛہہ کَتھ چھِ تِژھ آسان، سۄ چھَنہٕ گَرِکٮ۪ن بٲژَن آسان وَنٕنۍ۔ وۄنۍ کیٛاہ فٲیدٕ تٔمِس گَرِکۍ سٲری بٲژ کٔرِن پریشان۔ ژےٚ تہٕ تٔمِس منٛز گژھِ واریاہ فرق۔ ژٕ چھُکھ سرٛوٚن، ژےٚ چھُے واریاہ برداش۔ سُہ چھُ تیز، تٔمِس چھُنہٕ زیادٕ برداش گژھان۔ مےٚ ٲس نہٕ نتہٕ پتہ سایمن زندگی چھِ وبالہِ جان بنیمٕژ، مگر مےٚ اوس یہِ زہر أنٛدری ژوپمُت۔ مےٚ اوس أنٛدری دِل دَزان۔ ژٕ وَن وۄنۍ مےٚ سیوٚد، ژٕ گژھکھا تور کِنہٕ نہ؟ کِنہٕ بہٕ گژھٕ پانَے یا سوزَن پاپہٕ؟ نہ، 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 ژٕ مہٕ بامبر۔ بہٕ گژھٕ پانَے تور۔ بہٕ گژھٕ بیٚنہِ پننہِ نِش پانہٕ۔ ژٕ یہِ یژھان ٲسٕکھ، تی سپُد۔ ایازس سۭتۍ کوٚرُتھ خانٛدر۔ دِلٕکۍ ارمان گٔے پوٗرٕ۔ وۄنۍ کیٛازِ گٔیَکھ ژٕ خۄدکٔشی کرنہٕ باپتھ مجبوٗر؟ سمیٖر، کیٛاہ وَنَے بہٕ ژےٚ؟ بہٕ کیٛازِ گٔیَس خۄدکٔشی کرنہٕ باپتھ مجبوٗر؟ وَن، وننہٕ سۭتۍ چھُ دِلُک بار لوٚتان۔ سمیٖر، ییٚلہِ ژٕ بوزنٕے چھُکھ یژھان، بوز۔ مےٚ ٲس پتہ، ایاز چھُ لالچی انسان۔ توے ونیومے ژےٚ مےٚ گۄڈنیتھٕے۔ خبر یاد چھُیا، ییٚلہِ مےٚ ژےٚ دپیومے، یہِ مےٚ وٕٹھن پٮ۪ٹھ چھُ، تی چھُ مےٚ دِلس منٛز تہِ۔ ندیٖم، بہٕ نہ چھسے نہٕ ژےٚ کانٛہہ وۄپر۔ بہٕ چھَس چٲنۍ گرٕ واجِنۍ۔ بٲژَن دۄن درمیان نہ چھُنہٕ کانٛہہ راز آسان۔ ژٕ کیٛازِ چھُکھ مےٚ نِش ژوٗرِ تھاوان؟ افشانہ، ییٚمِس ژےٚ ہِش خانٛدارِنۍ آسہِ، تٔمِس کُس غم چھُ زِندگی منٛز؟ مگر تیٚلہِ کیٛازِ چھُکھ ژٕ یوٗت پریشان؟ ژٕ وٕچھ پننِس بٕتھِس کُن، ژےٚ کُس حال چھُے گوٚمُت؟ مےٚ نہ چھُنہٕ کِہیٖنۍ۔ ژٕ چھَکھ بٔلۍ غم ہٮ۪وان، بٔلۍ چھَکھ ٹٮ۪نشن ہٮ۪وان۔ بہٕ آسہٕ پریشان گژھان۔ ژےٚ ما چھُے کانٛہہ وُلٹہٕ دود، یُس ژٕ مےٚ نِش چھُپٲیِتھ چھُکھ تھاوان؟ کیٛاہ وَنَے ژےٚ بہٕ؟ کِتھ کٔنۍ وَنَے ژےٚ بہٕ؟ اگر ژےٚ کانٛہہ تیُتھ دود چھُے، بہٕ نِمَتھ ژٕ بٔڑِس ڈاکٹرس، یُس ساروی کھۄتہٕ بوٚڑ ڈاکٹر آسہِ۔ یہِ مےٚ حِصہٕ یی، سُہ جاداد کٕنہٕ بہٕ سورُے، مگر ژٕ کَرَتھ ٹھیٖک۔ ییٚلہِ ژٕ چھُکھ، تیٚلی چھَس بہٕ تہِ، تیٚلی چھُ میون نیٚچوٗ تہِ۔ ژےٚ وَرٲے کُس شوٗب چھُ اَسہِ؟ کھوژان چھُس، اگر مےٚ کینٛہہ کیُتھ اوس، ژٕ کیٛاہ کَرَکھ؟ عادل صٲب کیٛاہ کَرِ؟ تُہٕنٛز زِندگی کیٛاہ بَنہِ؟ اَسہِ کُس سہارٕ چھُ ژےٚ وَرٲے؟ اگر خۄدا رٔچھِن ژےٚ کینٛہہ کیُتھ آسی، أسۍ کیٛاہ کرو؟ أسۍ کیٛاہ کرو؟ زندگی پٮ۪ٹھ چھا بھروسہٕ؟ از چھُس، زانہِ خۄدا پگاہ آسا کِنہٕ نہ آسہٕ۔ افشانہ، اگر مےٚ کینٛہہ کیُتھ اوس، ژٕ کٔرۍ زِ بیٛاکھ نِکاح۔ مگر عادل صٲب کٔرۍ زِ نہٕ پانَس نِش جُدا کینٛہہ۔ میون ارمان کٔرۍ زِ پوٗرٕ۔ خۄدا را، متہٕ وَن تہِ یہِ۔ ژےٚ برٛونٛہہ گژھِ مےٚ یُن موت۔ اَسہِ کُس شوٗب چھِ، اَسہِ کُس چھِ ژےٚ وَرٲے؟ افشانہ، مےٚ تہِ چھُ یِہوٚے غم۔ تۄہہِ کیٛاہ بَنہِ مےٚ پَتہٕ؟ مگر افشانہ، ژےٚ چھُے اَسان اَسان یہِ زہر چیوٚن۔ ژےٚ چھُے نہٕ کٲنٛسہِ محسوٗس یُن کرنہٕ۔ مےٚ کیٛاہ دٔلیٖل چھِ؟ مگر ٲخٕر دٔلیٖل کیٛاہ چھِ؟ ژٕ کیٛازِ چھُکھ مےٚ نِش ژوٗرِ تھاوان؟ وَنان کُن چھُکھ؟ مگر ژےٚ پیٚیی وعدٕ کرُن۔ خۄدا را، متہٕ وَن تہِ یہِ۔ اَسہِ کیٛاہ بَنہِ؟ أسۍ کیٛاہ کرو ژےٚ وَرٲے؟ عادلَس کیٛاہ بَنہِ؟ میٲنۍ زندگی چھِ وۄنۍ کینٛژَن دۄہَن ہٕنٛز امانت۔ بہٕ چھُس وۄنۍ یژھان میٲنِس مٲلِس ماجہِ، مےٚ بیٚنہِ گژھِ نہٕ میانہِ دادِچ پتہ لگٕنۍ۔ تِم گژھِ نہٕ پریشان گژھٕنۍ میانہِ باپتھ۔ بہٕ چھُس تُہنٛدِ موٗجوٗب اورٕ یورٕ نژان پھیران۔ مگر بہٕ چھُس اسان اسان یژھان مرُن۔ مگر بہٕ دِمے نہٕ ژٕ مرنہٕ۔ بہٕ نِمے ژٕ بٔڑِس ڈاکٹرس۔ بہٕ کرٕ ژٕ ٹھیٖک۔ بہٕ کرٕ ژٕ ٹھیٖک، ندیٖم۔ مگر دٲدۍ چھِ جاے رٔٹمٕژ۔ یہِ چھُ نامُمکِن۔ ڈاکٹرن دیُت جواب۔ دوٚپُن، اَتھ چھُ میٛاد گوٚمُت۔ ندیٖم، ژےٚ چھُے نا مےٚ سۭتۍ وعدٕ کوٚرمُت؟ أسۍ گُزارو یہِ زندگی اِکوَٹہٕ۔ ژٕ کیٛازِ چھُکھ مےٚ بے وفٲیی کران؟ ژٕ کیٛازِ چھُکھ مےٚ دغا دِوان؟ مگر افشانہ، بہٕ کیٛاہ ہٮ۪کہٕ کٔرِتھ؟ بہٕ چھُس بے بس۔ کیٛازِ ہٮ۪کَکھ نہٕ کینٛہہ کٔرِتھ؟ ژٕ اَن زہر تہٕ دِ مےٚ۔ سُے گوٚو وعدَس وفا کرُن۔ نہ، نہ، نہ۔ ژےٚ چھُے عادل صٲبنہِ موٗجوٗب زِندٕ روزُن۔ ژےٚ چھُے عادلُن مستقبل بناوُن۔ ژٕ کر صبر۔ ژےٚ پیٚیی صبر کرُن۔ انکل، بہٕ چھُس خۄدایَس کُن شُکُر ادا کران۔ بہٕ اوسُس اَمے وِزِ اَپٲرۍ پَکان۔ اگر ہے یہِ بہٕ تہِ بچاوہن نہٕ، أمۍ سٕنٛز لاش تہِ یی ہے نہٕ نالہٕ منٛز اَتھِ۔ دوٚپمَے، اگر ژےٚ کانٛہہ غلطی وٲرۍوِ کرے، ژٕ ییٖزِ ہا سیوٚدُے مےٚ نِش۔ بہٕ یِمہٕ ہے ژٕ تور سۭتۍ۔ تِمن کرٕ ہا بہٕ زارٕ پارٕ تہٕ دَپہٕ ہا، تُہۍ دِیِو مےٚ پٮ۪ٹھ معٲفی۔ بابا، بہٕ چھَس چونُے قسم ہاوان، مےٚ نہ گٔے نہٕ کٕہٕنۍ غلطی۔ تیٚلہِ کیٛازِ مارییَتھ پان؟ کۄس مجبوٗری ٲسٕے؟ بابا، میون بوٚڑ بارٕ گۄناہ چھُ۔ بہٕ چھَس غریٖب مٲلۍ سٕنٛز کوٗر۔ میون بوے ہیٚکہِ ہا نہٕ ایازَس گٲڑۍ دِتھ۔ بابا، بہٕ نہ گژھٕ نہٕ تور۔ تِم ہا مارن مےٚ تَتہِ۔ تِم کیٛازِ مارنٕے ژےٚ؟ تِمن تہِ کوٗر چھےٚ، تٔمِس تہِ چھُ پگاہ لُکہٕ ہُنٛد گرٕ گژھُن۔ مگر أسۍ چھِ غریٖب، أسۍ کتہِ انو گٲڑۍ؟ سۄ دِمو ایاز صٲبس۔ مےٚ چھُ وُنہِ خانٛدرُک قرضہٕ واریاہ بقایا۔ بازرٕ منٛز چھُس نہٕ ہٮ۪کان نیٖرِتھ۔ دَپان چھُس، کانٛہہ قرض دار گوٚژھُم نہٕ بُتھِ پیوٚن۔ واے خۄداے، کٲنٛسہِ گژھِ نہٕ آسٕنۍ کوٗر، سُہ ٲسِتھ چھُس شال بناوان۔ مگر مےٚ وَن تہٕ ژٕ، کورِ مٲلِس چھُتھ ژےٚ ووٚنمُت زِ لٔڑکَس اوس اَمہِ برٛونٛہہ خانٛدر کٔرِتھ؟ ہتھ حظ وٕچھ تہٕ کُس غم ہیوٚتُتھ ژےٚ۔ مےٚ حظ چھُ گۄڈَے کورِ مٲلِس ووٚنمُت، تٔمِس حظ چھِ خبر، أمِس لٔڑکَس اوس خانٛدر اکھ کٔرِتھ۔ تہٕ سُہ حظ چھُ بوٚڑ مۄہنیوٗ، تٔمِس چھےٚ گاڑٮ۪ن ہٕنٛز فِکِر، پانَس چھَس ترٛےٚ گاڑِ۔ تیٚلہِ کیٛاہ چھُ وٕچھُن؟ تیٚلہِ گٔے کَتھ وارٕ کارٕ اِنشاء اللہ برونٛٹھ پَکناوٕنۍ۔ باقٕے ژٕ بٔرۍزِ نہٕ فِکِر، 20,000 رۄپیہِ دِمَے بہٕ ژےٚ فِلحال، عٲش کرناوَتھ۔ اَتھ حظ تیٚلہِ وٕچھ تہٕ ژٕ میٛانہِ اَتھو کیٛاہ نیرِ۔ وۄنۍ گوٚو، وٕچھ حظ، تۄہہِ تہِ چھو ہنا ژٮ۪پھ ہیٚنۍ۔ اما کیٛاہ سا؟ میون مطلب چھُ، اَسہِ ٲس لٔڑکی چھِ اَن پَڑھ۔ بیٚیہِ حظ چھُس أچھَن یِہوٚے تھوڑا شارٮ۪ر پَہَن۔ تَمہِ خٲطرٕ مہ بَر ژٕ کٕہٕنۍ تہِ فِکِر، تِکیٛازِ ایاز صٲب چھُ ڈاکٹر۔ وارٕ کارٕ خانٛدر سپدِ، سُہ نی کٲنٛسہِ سپیشلسٹس أمِس، سورُے گژھِ ٹھیٖک۔ گژھ دستگیٖر میون ژےٚ رُت کرُن، تیٚلہِ پکناوٕ بہٕ یہِ کتھ برونٛٹھ۔ وارٕ کارٕ، اتھ چھےٚ تٲر۔ اَدٕ حظ، دِ تیٚلہِ مےٚ اجازت۔ السلام علیکم۔ خۄدایَس حوالہٕ۔ وعلیکم السلام۔